السلام علیکم ٹاٹھیو بچو۔ یہِ چھُ مضموٗن کمپیوٗٹرس پٮ۪ٹھ۔ کلاس چھِ 7th، subject چھِ کشمیٖری۔ کمپیوٗٹر چھے اکھ مِشیٖن۔ آز کل چھے اَمیُک ورتاو جایہِ جایہِ درٛیٖٹھۍ گژھان۔ أزکِس یتھ ژلہٕ ہٕنٛدِس وقتس منٛز کۭژاہ افادیت چھِ کمپیوٗٹرٕچ، اتھ کتھِ سۭتۍ چھِ أسۍ سٲری واقف۔ سانہِ زندگی ہُنٛد کانٛہہ تہِ گوشہٕ چھُنہٕ اَمہِ کہِ ضروٗرتہٕ نِش مُچھِ۔ سُہ طٲلبہِ علم ٲسۍتن، موسمی حالاتن ہٕنٛز زانکٲری دِنٕچ انجینئری ہُنٛد کارنامہٕ ٲسۍتن یا زِراعتٕکۍ مسلہٕ، غرض یوٚدوَے أسۍ پننہِ ذہنٕکۍ گنٛڈ ییٚلہِ ترٲوِتھ اندازٕ کرو، تیٚلہِ چھُ أزچہِ تیز رفتار زندگی ہُنٛد اکھ لٲزم حصہٕ کمپیوٗٹر۔ انٹرنیٹ، لیپ ٹاپ، موبایل فون بیترِ چھِ کمپیوٗٹرٕچ رٲچھ۔ کمپیوٗٹر مدتہٕ سۭتۍ چھِ وٕنکیٚس گرِ بِہِتھ دُنیاہٕکۍ گوشہٕ گوشہٕ چھان مارنہٕ یِوان۔ ہوٲیی جہازس چھِ کمپیوٗٹر سۭتۍ آسمانس سۭتۍ کتھٕ کرناونہٕ یِوان۔ بڑٮ۪ن تہٕ وشال سمندرن چھُ ژٔکۍ پھیُر کرنہٕ یِوان۔ انسان سٕنٛز ہم شکل رابوٹ مِشیٖنہِ منٛز کمپیوٗٹر نصب کٔرِتھ چھُ اتھ انسان سٕنٛز پرٛٮ۪تھ کامہِ احسن طریٖقس منٛز ہٮ۪نہٕ یِوان۔ ٹاٹھیو بچو، یہِ چھُ کمپیوٗٹرس مُتعلق اکھ مضموٗن۔ یِم چھِ کمپیوٗٹرس مُتعلق کینٛہہ کتھٕ۔ یہِ چھِ کمپیوٗٹرس مُتعلق کینٛہہ زانکٲری۔ باقٕے وسلام۔